اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ گیتا ماتا ہٕنٛدِس یتھ الوکک دیوی درشنس منٛز، یُس زن 11مہِ ادھیایہِ ہُنٛد بھگوان سُنٛد ولکشن سوروٗپ چھُ، مہاتما ارجُن، وُچھان چھُ، تمیُک آنند پراوان چھُ۔ تتھ منٛز چھِ أسۍ وٕنکیٚن 11مہِ ادھیایہِ ہٕنٛدِس 9مِس شلوکس منٛز پرویش کران۔ 8مِس منٛز پوٚر اسہِ راتھ یِہے کہِ بھگوانن ووٚن، پرنتو میون یہِ وشو سوروٗپ وٕچھنہٕ خٲطرٕ چھنہٕ چانہِ یِم پراکرت نیتر سمکش کینٛہہ، اس لیے دِمے ژےٚ بہٕ دیوی نیتر، دیوی چکشو، ییٚمہِ کِنۍ ژٕ ہٮ۪ککھ میون یہِ وشو سوروٗپ وٕچھِتھ، یتھ منٛز میون سورُے برہمانڈ چھُ سماہت۔ سنجیس تہِ دِتۍ وید ویاس جِین یِمے دیوی نیتر، ییٚمہِ کِنۍ سُہ یُدُک سورُے حال چھُ ہٮ۪کان وٕچھِتھ تہٕ ونان چھُ سُہ سورُے یہِ حال بیان کران دھارتراشٹرس۔ ییٚتنس چھُ شلوکس منٛز سنجے اُواچ۔ سنجے چھُ ونان دھارتراشٹرس کہِ تمہِ پتہٕ کیٛاہ گوٚو، ییٚمہِ ساتن وشو سوروٗپ تیار وٕچھنہٕ خٲطرٕ چھُ ارجُن تہٕ بھگوان تہِ چھُ تٔمِس ہاونہٕ خٲطرٕ تیار۔ اتٮ۪تھ کیٛاہ رُکاوٹ آیہِ؟ اتٮ۪تھ آیہِ رُکاوٹ کہِ دیوی نیتر پیٚیہِ بھگوانس تس دِنۍ۔ یہِ شلوک کرو اُچار۔ ارجُنس پرٛتہِ بھگوان سٕنٛدِ ذٔریعہٕ پنُن وشوروٗپ ہاونہٕ خٲطرٕ پریرنا۔ ایوم اُکتوا تتو راجن مہایوگیشورو ہری۔ درشیاماس پارتھایہ پرمم روپم ایشورم۔ شری سنجے اُواچ۔ ایوم اُکتوا تتو راجن مہایوگیشورو ہری۔ درشیاماس پارتھایہ پرمم روپم ایشورم۔ ییٚمہِ شلوکُک ارتھ چھُ، سنجے چھُ ونان دھارتراشٹرس۔ کیٛاہ چھُس ونان؟ مہایوگیشور تہٕ بیٚیہِ سارنٕے پاپن ہُنٛد ناش کرن وول بھگوان۔ یِتھ کٔنۍ ہسا ووٚن تٔمۍ ارجُنس، تمہِ پتہٕ ہووُن تس ارجُنس پرم ایشوری یُکت پنُن سُہ دِوِ سوروٗپ۔ واہ، کیٛاہ آنند چھُ! یہِ چھُ ونان سنجے دھارتراشٹرس کہِ تٔمۍ ہسا ہوو پتہٕ تٔمِس سُہ پنُن دِوِ سوروٗپ۔ سنجین ووٚن بھگوان سٕنٛدِ خٲطرٕ مہایوگیشور شبد پد تہٕ ہری، یِمن دۄن وِشیشنن ہُنٛد پرٛیوگ کٔرِتھ کیٛاہ بھاو چھُ ہاوان اَتنَس یہِ؟ کیٛازِ سنجے چھُ ونان، "ایوم اُکتوا تتو راجن مہایوگیشورو ہری"۔ زٕ ناو چھُ بھگوانس ونان۔ اکھ چھُس ونان مہایوگیشور، بیٚیہِ گوٚو ہری۔ ہری کس چھُ ونان؟ امیُک چھُ بھاو بڑٕ زبردست تہٕ گمبھیٖر بھاو۔ سنجین ووٚن نہٕ ہنگہٕ تہٕ منگہٕ یہِ۔ گوٚو امیُک، یہِ چھُ اُتر امیُک کہِ یُس زن مہان ارتھات بڑٮ۪ن بڑٮ۪ن یوگیشور، یِم زن بٔڑۍ بٔڑۍ یوگیشور تہِ چھِ، تِمن ہُنٛد تہِ مہا یوگیشور تہٕ بیٚیہِ سارنٕے پاپن تہٕ دۄکھن ہُنٛد ہرن کرن وول، تس چھِ ہری ونان۔ ہری کس چھِ ونان؟ یُس سارنٕے پاپن تہٕ دۄکھن ہرن کرِ، تس چھِ ہری ونان۔ اور ہری سٕنٛدۍ یِم اکشر سُمرن کرِ زیٖو، تٔمِس چھُ کلیان گژھان۔ ہری۔ گوٚو یُس سٮ۪ٹھاہ یوگیشورن ہُنٛد تہِ یوگیشور چھُ، تہٕ بیٚیہِ یُس پاپن ہُنٛد سارنٕے ہرن کرن وول چھُ، یِمو دۄنوَیو وِشیشنن ہُنٛد پرٛیوگ کٔرِتھ چھُ سنجے بھگوان سٕنٛز سۄ ادبھُت شکتی، ادبھُت سامرتھیہ، تمیُک لکشہِ کٔرِتھ دھاتراشٹرس ساودھان کران، دھاتراشٹرس کہِ ژٕ روز سا ساودھان کہِ کرشن چھُنہٕ سادھارن کینٛہہ، یہِ چھُ بھگوان، یہِ چھُ مہا یوگیشور تہٕ ہری چھُ یہِ، نارائن چھُ یہِ۔ تٔمۍ سٕنٛدِ وننُک بھاو چھُ یِہوٚے کہِ شری کرشن چھُنہٕ کانٛہہ سادھارن منُش کینٛہہ تہِ۔ سُہ چھُ بڑٮ۪ن بڑٮ۪ن یوگیشور تہٕ سارنٕے پاپن تہٕ دۄکھن ہُنٛد ناش کرن وول ساکشات پرم برہم پرمیشور۔ یہِ کتھ چھُ سنجے دھاتراشٹرس پوٗرٕ ویژھنٲوِتھ ونان۔ دھاتراشٹرس ٲس توٚتام پتہ شاید میٲنی سنتان کورو ما کرن وِجے پراپت۔ مگر ییٚمہِ ساتہٕ تٔمِس سنجے یہِ کتھ ونان چھُ کہِ یہِ چھُنہٕ سادھارن، یہِ چھُ نارائن ساکشات، تمہِ ساتہٕ چھُ دھاتراشٹر چکِت گژھان۔ اور تٔمۍ بھگوانن چھُ ارجُنس یُس زن دِوی وِشو روٗپ ہوو، ییٚمیُک ورنن کٔرِتھ سنجے چھُس ونان، دپان چھُس، ہے دھاتراشٹر، ہے راجن، یُس زن دِوی تہٕ الوکِک سوروٗپ تٔمۍ مہا یوگیشورن ارجُنس ہوو، تمیُک ورنن کٔرِتھ چھُس بہٕ سُے ژےٚ بوزناوان، تمیُکُے ورنن چھُسے ژےٚ بہٕ بوزناوان۔ سُہ روٗپ نسا چھِنہٕ بٔڑۍ بٔڑۍ یوگی تہِ ہٮ۪کان وٕچھِتھ کِہیٖنۍ تہِ۔ بٔڑۍ بٔڑۍ یوگی تہِ چھِنہٕ ہٮ۪کان سُہ ہٲوِتھ سُہ سوروٗپ کِہیٖنۍ تہِ۔ یہِ چھُ ہٮ۪کان خٲلی ایک ماتر پرمیشورٕے ہیٚکہِ یُتھ روٗپ ہٲوِتھ۔ درشیاماس پارتھایہ پرمم روٗپم ایشوریم۔ روٗپمس سۭتۍ چھُ پرمم تہِ، پتہٕ چھُس ایشوریم تہِ۔ یِمن دۄنوٕنی وِشیشنن ہُنٛد پرٛیوگ چھُ آمُت کرنہٕ۔ امیُک چھُ بھاو بڑٕ گمبھیٖر۔ یُس پدارتھ شۄد، شرٛیشٹھ تہٕ الوکِک آسہِ، تمِچ وِشیشتایہِ ہُنٛد دیوتک چھُ پرم وِشیشن۔ اور یتھ منٛز ایشور سٕنٛدۍ گُن، پربھاو، بیٚیہِ تیج یی بوزنہٕ، تہٕ بیٚیہِ یُس ایشور سٕنٛز دِوِ یوگ شکتی سۭتۍ سمپن آسہِ، تتھ چھِ ونان ایشور۔ سُے گوٚو روٗپم ایشورم۔ بھگوانن کوٚر پنُن سُہ وِراٹھ سوروٗپ ہوو تٔمۍ ارجُنسن، یُس زن الوکِک تہِ چھُ، دِوِ تہِ چھُ، سروشریشٹھ تہِ چھُ تہٕ تیجومے تہِ چھُ۔ سادھارن زگتٕکۍ پٲٹھۍ پنچ بھوتِک پدارتھو سۭتۍ چھُنہٕ سُہ بنیومُت سُہ دِوِ سوروٗپ۔ بھگوانن ووٚن سُہ پنُن پرم پرٛی بھکت ارجُن تٔمِس پٮ۪ٹھ انُگرہ کٔرِتھ پنُن ادبھُت پربھاو تس سمجھاونہٕ خٲطرٕ پنٕنۍ ادبھُت یوگ شکتی سۭتی ہووُن تٔمِس یہِ روٗپ، پنُن سُندر روٗپ، یہِ وِشو روٗپ۔ یِہوٚے بھاو پرکٹ کرنہٕ خٲطرٕ سنجین ووٚن روٗپم پدس سۭتۍ یِم ایشورم وِشیشنُک پرٛیوگ۔ دوٚپنس، یہِ ہسا چھُ اکھ الوکِک روٗپ تہٕ یُس زن ایشوری سۭتۍ سمپن چھُ، یُس بھگوان سٕنٛدیو گُنو، پربھاوو تہٕ تیجہِ سۭتۍ سمپن چھُ۔ سُے روٗپ ہسا ہوو تٔمۍ مہاتما ارجُنس۔ پوٗروٕ شلوکس منٛز گوٚو رات کِس شلوکس، یُس زن اسہِ پوٚر امہِ برونٛٹھ شلوک، سُہ گوٚو ٲٹھِم شلوک۔ تتھ منٛز ووٚن بھگوانن یِہے کہِ ژٕ ہٮ۪ککھ نہٕ یِمو پننیو چرمہٕ چکشُوو سۭتۍ مےٚ وٕچھِتھ کینٛہہ یہِ روٗپ، اس لیے دِمے ژےٚ بہٕ دِوِ چکشُو، ییٚمہِ سۭتۍ ژٕ ایشور سمبندھی یوگ سوروٗپ میون وٕچھِتھ ہٮ۪ککھ۔ تٔتھۍ سنکیت کٔرِتھ چھُ ییٚتنس ونان سنجے ایوم اُکتوا، یہِ ؤنِتھ کہِ ژٕ ہٮ۪ککھ نہٕ یہِ وٕچھِتھ، تَمہِ خٲطرٕ دِمے ژےٚ بہٕ دِوِ نیتٕر۔ تَمہِ پتہٕ کیٛاہ چھُ گژھان؟ ژوٗرمِس شلوکس منٛز چھُ ارجُن بھگوانس ونان یوگیشور۔ دھیان گژھِ تھاوُن۔ ییٚتھۍ ادھیایہِ ہٕنٛدِس ژوٗرمِس شلوکس منٛز چھُ ارجُن ونان بھگوانس یوگیشور۔ ییٚتنس چھُ سنجے واچ، سنجے ونان بھگوانس مہا یوگیشور۔ امیُک تاتپریہ چھُ یی کہِ بھگوانن ارجُن سٕنٛدِ پرارتھنایہِ سۭتۍ سٮ۪ٹھاہ جلد ہوو تٔمۍ پنُن سُہ وِشو سوروٗپ أمِس، تتھ دِژٕن نہٕ أمِس زیادٕ تٲر کینٛہہ۔ بھکتہٕ سٕنٛز تھوڑا سا واستوِک رُچی اگر آسہِ بھگوانس خٲطرٕ، بھگوان چھُ پنٕنۍ اپار شکتی سۭتۍ تس سۄ پریپوٗرن کران۔ مہا یوگیشور ووٚن سنجین، تٔمۍ ییٚلہِ یہِ سورُے یُدُک حال توٚتام وُچھ، پتہٕ ییٚلہِ 11مہِ ادھیایہِ منٛز وِشو سوروٗپ تٔمۍ ارجُنس ہوو، اتہِ نس گوٚو سنجے تہِ پتہٕ، دوٚپُن، یہِ چھُنہٕ ساکشات چھُ یہِ پرم برہم پرمیشور، مہا یوگیشور۔ ترٛیٚیمِس شلوکس منٛز ییٚتھۍ ادھیایہِ منٛز ووٚن ارجُنن ییٚمہِ روٗپہٕ خٲطرٕ، روٗپم ایشوریم ووٚن تٔمۍ تتٮ۪تھ۔ تٔتھۍ روٗپس خٲطرٕ ووٚن سنجین ییٚتنس وٕنکٮ۪ن یتھ شلوکس منٛز پرم روٗپم ایشورم، پرم، بیٚیہِ تہِ تمہِ کھۄتہٕ تھوٚد۔ امیُکُے مطلب چھُ یہِ کہِ بھگوان سُنٛد وِشو روٗپ چھُ سٮ۪ٹھاہ وِلکشن، سمپوٗرن یوگی مہان ایشور بھگوان شری کرشنن یُس زن وِلکشن، الوکِک تہٕ ادبھُت وِشو روٗپ تس ہوو، یُس زن دھیریہ شالی، جِتیندری، شوٗرویٖر تہٕ بھگوان سۭتۍ سۭتۍ پراپت دِوِ درشٹی وول ارجُنس ہوو تٔمۍ۔ اور بھیبھیت تہِ پیوٚو تٔمِس گژھُن۔ بھگوانس پیوٚو تتھ آشواسن تٔمِس پتہٕ دیُن۔ یہِ چھُ بھگوان سُنٛد وِشو سوروٗپ، ییٚمہِ خٲطرٕ برہم آدِک دیوتا تہِ، بٔڑۍ بٔڑۍ یوگیشور تہِ چھِ پراران کہِ أسۍ تہِ وٕچھہاو یہِ سوروٗپ، مگر وِرلے ہی کانٛہہ کانٛہہ چھُ ییٚمۍ سُہ وِشوروٗپ وُچھ۔ تتھ منٛز اوس مہاتما ارجُن تہِ سوبھاگیہ شالی، ییٚمۍ زن امیُک درشن کوٚر تہٕ سنجے گوٚو ٲسۍتھٕے۔ سنجے چھُ پوٗرٕ یُدُک حال سورُے، ییٖتیٛاہن دۄہن سُہ یُدھ گوٚو، تیٖتیٛاہن دۄہن اوس سُہ یُدھ ستھلس منٛزٕے۔ دِوِ چکشُ ٲسۍ تٔمِس تہِ میٖلمٕتۍ، دِوِ درشٹی ٲس تٔمِس تہِ شکتی پردان گٔمٕژ سۄ۔ اس لیے چھُ یتھ شلوکس منٛز یِہے پریرنا اسہِ میلان کہِ بھگوان چھُنہٕ مانُن کہِ یہِ چھُ سادھارن منُش، یوٚدوَے سُہ منُش لیٖلا تہِ آسہِ کران یتھ سنسارس منٛز۔ یِتھے کٔنۍ چھِ سنت مہاپُرش تہِ۔ یِم چھِ بھگوانس سۭتۍ مِلِتھ آسان۔ توے چھِ تس ونان گُروہس تہِ، گُرو برہما گُرو وشنو گُرو دیوا مہیشورا، گُرو ساکشات پرم برہم تسمے شری گُروے نمہ۔ بھگوان چھُ ونان، گُرو چھُ میونُے سوروٗپ۔ یِتھ کٔنۍ گُرو چھُ، یِتھ کٔنۍ بہٕ چھُس سرجن کران سرشٹی ہُنٛد، پتہٕ چھُس بہٕ ستھِت بہٕ کران، پالنا کران تتھ، پتہٕ چھُس بہٕ تتھ لے کران بیٚیہِ۔ تِتھے کٔنۍ چھُ گُرو تہِ شِشس کران سرجن گۄڈٕ، پتہٕ چھُ ستھِت کران اور پتہٕ چھُ تٔمۍ سٕنٛدۍ یِم وِکار آسان، اوگُن آسان، اہنکار آسان، سُہ چھُس تمیُک سمہار کران، سُہ ہٹاوان اور تٔمۍ سٕنٛز پالنا کران شِش سٕنٛز۔ تٔمِس ییٚتنَس تہِ کینٛہہ مُشکِل آسہِ، تَتھ چھُ گُروٗ حٲضِر گژھان تَمہِ ساتہٕ۔ مگر سُہ شِشہِ تہِ گژھِ گُروٗ سٕنٛدٮ۪ن وچنَن پٮ۪ٹھ پَکُن۔ اور بھگوان چھُ ییٚتنَس یَتھ منٛز مہا یوگیشور چھُ وَنان سنجے کہِ تٔمۍ وُچھ بھگوان سُنٛد سُہ سورُے سوروٗپ۔ أمۍ دوٚپ، یہِ چھُنہٕ سادھارن یوگی سٕنٛز کٲم کینٛہہ، یہِ چھُ مہا یوگیشورن ہٕنٛز یِژھ کٲم۔ تہٕ بیٚیہِ ووٚننَس ہری، یہِ ہسا چھُ پاپ تاپ کشٹ نِوارن کرن وول۔ ترٛوِدھ تاپ، ترٛوِدھ دُکھ، تِمن ہُنٛد ہرن کرن وول چھُ یہِ بھگوان۔ درشیاماس پارتھایہ پرمم روٗپم ایشورم۔ درشیاماس پارتھایہ، پارتھایہ ارجُنس ہسا ہووُن، کیٛاہ ہوونس؟ پرمم روٗپم ایشوریم۔ پرم ساروی کھۄتہٕ شریشٹھ یُس چھُ، تمہِ ہیوٚر چھُنہٕ کِہیٖنۍ۔ سُہ روٗپ یتھ ایشوریہ سۭتۍ سمپن چھُ، گۄنو پربھاو سۭتۍ تہٕ شکتی سۭتۍ سمپن چھُ، سُہ روٗپ ہوو تٔمۍ، ہی راجن، سُے روٗپ ہسا ہوو تٔمۍ ارجُنس۔ دھتراشٹر گوٚو چٔکِتھ اَمہِ سۭتۍ کہِ اچھا، ارجُنس ہوونا یُتھ سوروٗپ۔ یِتھ کٔنۍ چھِ بھگوان کرپا کران، پتہٕ أمِس سُہ پنُن سورُے وِشو سوروٗپ ہاوان۔ سُہ وٕچھو أسۍ وۄنۍ 10مِس تہٕ 11مِس شلوکس منٛز۔ کیٛاہ کیٛاہ چھُ وٕچھان مہاتما ارجُن تتھ سوروٗپس منٛز، یُس یہِ وِراٹھ سوروٗپ أمِس ہاوان چھُ، تتھ منٛز کُس کُس سوروٗپ، کُس کُم شکتی چھُ وٕچھان، کُس سامرتھیہ بھگوان سُنٛد چھُ وٕچھان تتھ منٛز۔ اور چٔکِت آشچریہ چکت چھُ گژھان ارجُن۔ کرشنم وندے جگت گرو۔